ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو وارٕ کار۔ اللہ تعالیٰ تھٲینو سلامت۔ بچو، آز چھُ 14 تٲریٖخ۔ یہِ تٲریٖخ چھُ کٔشیٖرِ خٲطرٕ ہٕنٛدِس تواریٖخس منٛز اکھ اہم مقام تھاوان، تِکیازِ أزکہِ دۄہ چھُ حضرت علمدارِ کشمیر شیخ نور الدین نورانی رحمۃ اللہ تعالیٰ علیہ ییٚمہِ دُنیا منٛز نقل کوٚرمُت۔ یِہُنٛد کیٛاہ سۄچھ چھُ یَتھ قومَس۔ ییٚلہِ شاہ ہمدان صٲب رحمۃ اللہ علیہ یور آے، چوٗنٛکہِ تِہنٛز زبان ٲس عربی یا فارسی، پتہٕ پھیٖرۍ تِم سٲرسٕے ییٚتہِ، ییٚتہِ کوٚرُکھ دیٖنِ حقٕچ اشاعت۔ تہٕ اَمہِ پتہٕ تھٲوٕکھ ذِمہٕ دٲری حضرت شیخ العالم رحمۃ اللہ تعالیٰ علیہ، یِم تہِ ٲسۍ تھٔدۍ پایِکۍ روحٲنی بُزرگ۔ تہٕ یِمو پتہٕ دیٖنی تعلیٖمات، خاص کر قرآنِ مُقدسٕچ تعلیٖمات، حدیث مُبارکن ہٕنٛز تعلیٖمات پننِس کلامس منٛز ییٚتہِ کٮ۪ن لُکن سمجھوو تہٕ گرٕ گرٕ وٲتۍ، علاقہٕ علاقہٕ وٲتۍ، جایہِ جایہِ وٲتۍ یہِ خۄدایہِ سُنٛد یہِ کلام ہٮ۪تھ۔ تہٕ ییٚتہِ کوٚرُکھ سٲرسٕے یہِ دیٖنُک نوٗر روشن تہٕ پرٛٮ۪تھ گرٕ کوٚرُکھ اَمہِ سۭتۍ منور۔ لہذا چھُ سٲنِس أمِس، یہِ چھُ آز سانہِ خٲطرٕ عظیٖم دۄہ، تہٕ یہِ چھُ أمِس سٲنِس پیٖرِ کٲمِل حضرت شیخ العالم رحمۃ اللہ علیہ ہن اَسہِ پٮ۪ٹھ واریاہ احسان، یِمو اَسہِ تامَتھ یہِ دیٖنِ پاک واتنوو۔ بچو، أسۍ چھِ پران کٲشرِ ٲٹھمہِ جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق دٮ۪درٲنۍ، یُس کٔشیٖرِ ہٕنٛز واریاہ بہادُر نِڈر حُکمران ٲسمٕژ چھِ۔ بہٕ پَرٕ أزیُک سبق۔ کُرسی بچاونہٕ خٲطرٕ ٲسۍ تِم پننٮ۪ن دُشمنن اورُک یور وَنان تہٕ تِمن پانہٕ وٲنۍ رَتس رِکنہِ کرناوان۔ دٮ۪درانہِ ٲسۍ پرٛٮ۪تھ اَندٕ دُشمن نال ؤلِتھ۔ پھلگن وزیٖر تہِ اوسُس زاگان۔ تسٕنٛدۍ خاندارن تہِ اوس نہٕ لوٗکن کانٛہہ سۄچھا سۄکھا واتنومُت۔ یِتھٮ۪ن حالاتن منٛز کوٚر دٮ۪درانہِ جِگر سٮ۪ٹھاہ بہادری تہٕ چالٲکی ورتٲوِتھ مورُن فسادٮ۪ن تہٕ بُتھۍ پھیرٮ۪ن حٲکمن کلہٕ۔ یعنی دٮ۪درانہِ یُتھُے حکوٗمت سُنٛد خاندار موٗد تہٕ تٔمۍ تہِ اوس نہٕ کانٛہہ سۄچھ لوٗکن کوٚرمُت، تٔمۍ تہِ ٲسۍ بربٲدی کٔرمٕژ، تٔمۍ تہِ ٲسۍ لوٗکھ بے دِل کٔرمٕتۍ، لوٗکن اوسُس ظُلم کوٚرمُت بد عملی سببہٕ۔ تہٕ دوٚیمہِ طرفہٕ اوس پھلگن وزیٖر، سُہ تہِ اوس زاگان کہِ حکوٗمت گٔژھ میٲنِس اَتھس منٛز یِنۍ۔ تہٕ یِتھٮ۪ن حالاتن منٛز کوٚر زبردست جگر دٮ۪درانہِ۔ أمۍ کوٚر چالٲکی تہٕ بہادری سان یِم تہِ أمِس دُشمن ٲسۍ، تِم کٔرۍ أمۍ پننِس قابوٗوَس منٛز۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس کُن تہِ توجہ۔ والسلام۔